أشن يسن تايغوس الله بچين پونس گسن زاي يشاسن مهنت سد انسانن كمومت اس گس قدر ات پنس پونسس كارون باقي کھون چون چون كاه گام هن تم ورو شو پان تي خرچاو بكيلي شن كارين تاتي پان تي شو خرچاو كاه چيز پي ضرورت تريش بوتل پي ضرورت كاه چيز پي ضرورت ايس كريمش پي ضرورت يا جوسش پي ضرورت ميو پاوا تھوين پر دو شامن ميو گس اکثر تات کھون غذا تي گس اصل کھون پاک شون دت بيون تات چ مهنت تي وارا زياد اچھا محنت تہ کافی زیادہ بے حلق پھلک کل دو دوا خصوصا چھاتی ہن دوا ایزتھرو مائسن چھ کش تلن سی تات یس دوا چھ دیون سہ آسان اخ ایم جی کوتا اخ ایم جی اش ساڑ شہ ہتھ کھون صبحن ساڑ شہ ہتھ کھون اکی ایم جی سیت کیا گژھ کوشرس اخ ایم جی تات چھ آسان دوا پھل اخ ایم جی بے چھ دوا تہ کافی زیادہ دروگ یہ تھزو تو یاد دوا چھ وارا زیادہ اگر تہ سمپل پیرسٹمال انیو نا اخ پتہ تتھ مز آسن ترے پھل سیل سستے سستے ہتس ریالس پیرسٹمال مین اتر چھاتی ہز دوا بوتل بہ بیمار گوس سس بہت زیادہ سے زیادہ نا روپین ستن یا شیتن میل تت ان سائے اکھ ہتھ تو دہ ریال بوتل یعنی قریباً قریباً اٹھووہن شتن ان میں چھاتی ہز دوا بوتل یہ تون یاد دوا ہن تلن کیا خصوصا بیگس مز لگیجس مز لگیجس مز تھو چھاتی ہند دوا زیادہ پہم تلن سی بی تپک دوا پیرسٹمال ضروری ست حالانکہ دوا تک مفت وفور میڈیکل فیسلٹی تھی بالکل اویلیبل سان طرف ڈاکٹرس آ چک اپ پریشر باقی چیز کھانا تہ ہاسپٹلس مز چک اپ پانس کر فری سو تک کہین پونس تھی بھر حالانکہ میڈسن تھی فری مگر پتہ گھن وچو دقت کیا یم سات ہاسپٹل گئی اتھ پہ گھنٹہ واد پھٹراو یپر پڑک ظہرچ آزان حاجز گھن پریشانی مے یپر حرم تہ واتن پتہ واتہ حوج حرم کن یپر بہل آئن مز یہ مسلہ گھن باقی چھ میڈیکل فیسلٹی فری اس حوج اخ یتک کلگام ات مدینہ یہ بیوٹ بیڈس پہ یہ گو بے ہوش اس نیو ہاسپٹل تمو دو مجھے ہارٹ اٹیک آمت بہرحال نیو اس اکس تک دار مستشفہ ادار مدینس مز قبا سائڈس اپری اس نیو تور یہ کور اس ایڈمٹ یہ ژدہن دہن حوج ایڈمٹ آخری لمحاتن مز یہ تمو دوپ امس ہسا سٹنٹ ترا مجھے وال ترا دل تمو ترو تمس وال تو قریباً قریباً دہ بہ لچھ روپیے تمس لگ مت حکومت اخ پونس پیو نم دن وال تہ تروک تمس پہ پتہ اون سہ تت پہ بچار اون پہ تھی حالت مز واتن پہ گھر مگر علاج گو سوری کیا مفت مطلب تک پہ پونس بھر کی ون میں یہ کہ اس گھس پن دوا آن سہ لگان ضرورت خصوصاً اس کھانا تھوڑا سخت یہ شہ ہت ساڑ شہ ہت پانچ ہت تک اخ ایم جی آن دوا پھل تم سی مہ گھس فرق چونکہ سن باڈی اڈاپٹ آن گم ہوت ہوں پہ اثر کر کہین تو یہ اس کی گزارشات تو امہ علاوہ تک پین کس پانچ ضرورت غم چھ کہین کر پوس اگر نس آسن سی سہ اس گھر وات دی واپس سہ چھ گام کس آسن پوسہ وچو تت پوسہ بدلونے گھن اڑ پانے پہ پی تمس ستوہ روپیے شتوہ روپیے تت پنچہ روپیے آز تی ریٹ جاوید صبح یوی تور مطلب امس گئی آز کس تام دہ ٹور پانچ دہ ام یہ تون خیال پانے گھن بدلونے اس ون صرافن پہ گھو بینکن پہ گھو اس ونو کیا فارملٹی کریں ات مجھے پارن اس یتھے پاس کریں سم سم ملن سارے مفت مگر ایکٹیویٹ گژھِ نہٕ سۄ مُفت ایکٹیویٹ گژھِ سۄ تمے ساتہٕ مگر تتھ چھُ ریچارٕج ترٛاوُن ریچارٕج چھُ سستہٕ تتہِ گژھان قریٖبن شیٹھ ریال شاید نہ شیٹھ ریال چھُ مگر سدہے دۄہ چھُ تتھ ویلڈٹی پنٛداہ دۄہ گوٚو اسہِ چھُ وۄنۍ سۄ سِم کڑٕنۍ یتھ اسہِ برابر رٮ۪تھ ویلڈٹی آسہِ سِم چھِ تتہِ ترٛٮ۪ن قٕسمن ہٕنٛز تتہِ چھِ کمپنی ترٛےٚ یِتھ پٲٹھۍ ییٚتہِ اِیرٹیل چھُ جیو چھُ بی ایس این ایل چھُ تتہِ چھُ ایس ٹی سی یعنی سعودی ٹیلی کمنِکیشن یِتھ پٲٹھۍ ییٚتہِ بی ایس این ایل چھُ تتہِ چھُ ایس ٹی سی تتہِ چھُ اکھ بیاکھ کمپنی چھِ تتہِ موبیلی تو بیا کمپنی یت پہ ایرٹل تک پہ زین تک ونان زین اگر تھی سم کڑن بہ تھو یہ تھی ون دون کمپنی ہن سم کڑو تھی یا کڑو تھی زین یا کڑو تھی ایس ٹی سی بہتر ایس ٹی سی سم کڑن اس دمو سا پانے کڑھ تہ کڑن پہ تھی ریچارج ترا اس دنو ایکٹیویٹ تک تک ویزا کاپی نین اس سی تک لگہ اس کہین کڑنس مگر ون جدا واتن ہوج بہن کیا کڑنے گئی نا پریشانی وچھو اس سم چلان بیل تہندین گرکین فون کر مجھے ایرٹل نمبر چلان تہند گرک ہکن آ ایئرپورٹس پہ سم دن مفت یم سات یور واتو تہ دنو مفت مگر سہ سم رٹ زیو سہ گھو نا پہ ایکٹیویٹ دم سم نیرو نا کھین یہ تھزو یہ تی تک اکس ویزاس نیرن کس سم اگر تتین تھی سم کرنو ایکٹیویٹ مانزو پہ نیر نا کہین تہ رتس سم سہ گھو مسلہ سہ تھو مے ون تم زورن تتین ویزا تمن دزو ویزا ہاں واے فائی ہوٹلس فری مگر واے فایس اخ چیز گھن تک لوڈ تہ زیادہ پہم تو مگر فری واے فائی فری میسیج وغیرہ ہوں تک کش کر وایس میسیج جیسا تھی مرضی واے فائی واے فائی مکس مز تری مدینس مز تری
مگر سم لازمی بہ ون تو یہ پنہ طرف حض یہ مے ادبن گزارش تہ وچھو کیا ییم ساتھ دور نیرو سفر سمحان گھس آن پہ گرکین کیا گھن مے وچمت پہ گرک گھن پریشان شیٹھن ریالن ہند مسل یل یوت خرچاؤ روپیس سواد سواد لچھ خرچو اس یہ کس مسلس پہ روپین پنچہ ہن سم کڑو اس ات پہ پن پان پہ پریشان کر سم یہ کر بہ گزار وچھو مے تھو بیت تہ ون سمحان کڑن حالانکہ اس گروپ آن پن تہ گرکین سارن ہند نمبر کرو اس گروپس مز ایڈ یل گرکین کی پی زیادہ مجبوری مے ایرٹل نمبر چل تم ہن مے ایرٹل نمبرس پہ کال کرت یا بہ ترا تہد فوٹوگراف کنٹنیو تہد ویڈیوز آن کنٹنیو شیئر گھن تہد گرکین سی ٹھیک ہے تم خطر غم کر مگر سم کڑ بہن ون بہت یہ سپوز ڈیڈی مے سی وی گو ڈیڈی دشن کھوڑ اہن بہ کپ ژھان وی ڈیڈی یپ کن سات بس ٹائمنگ آن دشن کھوڑ گھن پہ دپان ہو بہ کڑے نا پنچہ ریالن سمے گئی نا پریشان مے تو ٹھانڈ پنچہ ریالن موجود ٹھانڈو کپ پہ بہتر پن پن سمحان یہ بہت یہ تھی کیا مے وچمت پہ ات کیا گھن.